اَکھ چیٖز کَتھ، اَسہِ چھُ گژھُن گَنِمَن چانہِ خٲطرٕ نِکاح پَرنہِ۔ کورِ چھُ ناو رُخسانہ بانو، مٲلِس چھُ ناو عبدالحمیٖد خان۔ پَرٕنۍ چھا نِکاح؟ پَرٕنۍ چھا؟ ڈرٛاے فرٛوٗٹ چھِ ترٛاوُن اَتھ، یہِ سِسٹَم چھِ ترٛاوُن، یہِ مِٹھٲے چھِ ترٛاوٕنۍ اَتھ، کاجوٗ کٹلی چھِ ترٛاوٕنۍ اَتھ۔ السلام علیکم دوستو، امید کرتا ہوں کہ آپ سب ٹھیک ہوں گے اور سب اچھے سے ہوں گے۔ تو ابھی فی الحال صبح کے بج رہے ہیں 9۔ ایکچولی میں صبح لگ بھگ 6:30 اٹھا تھا، تو کچھ کام تھا یہ نا شادی کے ریلیٹڈ۔ تو فی الحال ابھی میں نے نہایا، ابھی واپس جا رہا ہوں ان کے گھر۔ آج ہے مہندی رات، تو دیکھتے ہیں ولاگ میں کیا کچھ دیکھنے کو ملے گا۔ فی الحال میں اپنے گھر پہ ہی ہوں، نکل جاتا ہوں۔ مجھے کٹائی بھی کرنی ہے، بہت کچھ کرنا ہے۔ چلو دیکھتے ہیں کب کیا ہوگا۔ میرے شیرو، یہ میرے شیر ہے۔ أسۍ چھِنہٕ ییٚتہِ کرناوان زَنہِ نٮ۪تھ کٲم کینٛہہ۔ أسۍ چھِ ییٚتہِ پانَے کران کٲم۔ وٕنہِ چھِ واریاہ تیار گژھنَے۔ شُرۍ آے۔ کاجوٗ، کاجوٗ، ژےٚ کۭتیاہ نفر چھِ أنٛدۍ ییٚتہِ باڈی گارڈ ہو؟ ہا؟ ہو، وَن نفرا۔ وَنان؟ دوٚپمَے ولاگ بَناو۔ ولاگ بَناو۔ ژےٚ چھے ولاگ بَناوٕنۍ؟ آ۔ تَگان چھے بَناوُن؟ آ۔ وَلہٕ بَناو۔ نہ، صُبحن بَناو۔ صُبحس ہا؟ أزۍ چھِ بَناوُن، آز چھِ مٲنٛزِ راتھ، أزۍ چھِ بَناوُن۔ صُبحن چھِ نانہِ وول، صُبحن بَناو۔ اچھا ٹھیٖک۔ گائز، بورڈ یہاں پہ لگ چکا ہے، یہاں پہ یہ لگا رہے مجلس۔ کَتھ؟ اَتھ ترٛاوَس بہٕ گٔنٛزرِتھ تٔتنٕے۔ تو گائز، ابھی مجھے ٹائم ملا یہ ولاگ بنانے کا۔ ابھی ہم یہ ڈبے پیک کر رہے ہیں۔ ڈرٛاے فرٛوٗٹ چھِ ترٛاوُن اَتھ، یہِ سِسٹَم چھِ ترٛاوُن، یہِ مِٹھٲے چھِ ترٛاوٕنۍ اَتھ، کاجوٗ کٹلی چھِ ترٛاوٕنۍ اَتھ، یہِ چھُ فرٛٮ۪ش فرٛوٗٹ ترٛاوُن اَتھ۔ یہِ چھُ بیٛاکھ کران پیک، یہِ گوٚو مسٹر دانِش، یہِ گوٚو مسٹر ابرار، یہِ گوٚو باقٕے حساب۔ کیا دیا یہ؟ تو فی الحال ہم لوگ یہ پیک کرتے ہیں، یہ سارا سسٹم۔ تو فی الحال ہم لوگوں نے ایک کیا پیک۔ یَتھ چھُ ترٛٲیِتھ یہِ چابا پٕلس یہِ بیسل سیٖڈ۔ یَتھ منٛز چھُ آسان ڈرٛاے فرٛوٗٹ، یہِ چھُ پَیی تۄہہِ، یَتھ منٛز چھُ آسان یہِ فرٛٮ۪ش فرٛوٗٹ۔ یَتھ منٛز گٔے یہِ باقٕے سسٹم۔ سویٖٹس، یہِ کر بنٛد یَتھ؟ یہِ کر بنٛد۔ چلو جی، فی الحال ہم یہ لوگ کام ختم کرتے ہیں۔ تو گائز، ابھی ہم کو یہ نکاح کے لیے پیک کرنا ہے۔ یَتھ منٛز چھِ نِکاحن خٲطرٕ کھٔزٕر تھاوٕنۍ اَسہِ۔ سۄ کَتہِ گژھِ مِٹھٲے اَتھ؟ کۄس مِٹھٲے؟ یہِ کیٛاہ چھُ یہِ؟ یہِ گوٚو فرٛٮ۪ش فرٛوٗٹ۔ برابر۔ یہِ چھُ واریاہ۔ Fresh fruit. بسم اللہ۔ تۄہہِ کھول سیل۔ بسم اللہ الرحمن الرحیم۔ دانِش، ژٕ تشریٖف تھاو پتھر۔ کُس؟ ییٚتہِ کَتھ؟ ییٚتہِ بٲگراوَن تِم، یِم تور یِن۔ یہِ چھِنہٕ پیک کٔرِتھ یَتھ منٛز۔ آ۔ کران چھِ نا۔ ژٕ نیر، أسۍ چھِ کران۔ فی الحال ان کی ہم سارٹنگ کرتے ہیں، اس کو رکھتے ہیں سائیڈ میں۔ اَمہِ پتہٕ لاگو أسۍ کھٔزٕر پیک۔ دانِش، ابرار یہاں پہ سو گیا۔ یہِ ٲسۍ کٲم پوش نِش شوق ییٚتٮ۪ن۔ کیٛاہ؟ ژٕ کر گۄڈٕ ٹرٛاے، وٕچھو کٔژ واتنَس۔ کر یہِ اَن پیک۔ فی الحال بٔرۍ أسۍ ییٖتیٛاہ کھٔزٕر۔ کۭتیاہ بٔرِو دانِش تۄہہِ؟ لگ بھگ کۭتیاہ آسَن یِم؟ باقی پاؤچ یہاں پہ، فی الحال یہ سب کریں گے ہم پیک، پھر دیکھیں گے۔ گایز، یَپٲرۍ چھِ زوٗل لاگان، یَتھ مکانَس لوگُکھ زوٗل یَپٲرۍ، وۄنۍ چھِ یَتھ لاگان زوٗل۔ بیٚیہِ چھا کُتھ لاگُن زوٗل؟ ژےٚ کھولُتھ نہٕ رَتھ ولاگَس؟ ژےٚ نہٕ گژھان۔ ژٕ گژھکھ یور یور۔ آ۔ ہیٚرِ والکھ ژٕ اکھ ژامن۔ آ۔ بیٚیہِ والکھ چِکن پیٖس ژور۔ ژور ژور گٔے ٲٹھ۔ ٲٹھ پیٖس۔ ٲٹھ پیٖس۔ ژور تہٕ۔ آ۔ ٹھیٖک چھُ۔ نیٖرِو۔ چلو سر۔ نیٖرِو بس۔ گائز، ابھی ہمارے دولہے کو پوچھیں گے، ژےٚ چھا قبوٗل، چھُے نا قبوٗل بھیا؟ تو وہی کیپچر کرنے کے لیے میں نے ٹائم نکالا ہے۔ تو ییٚتٮ۪ن چھِ سٲری نفر، یِم گژھن تور۔ ییٚتٮ۪ن چھُس مہراز۔ مہراز سیٹ۔ ہے، مولوی صٲبَن لَگَن مِنٹ 5، ژےٚ تھاوو أسۍ، أسۍ تھاوو یہِ کٲم مۄکلٲیِتھ۔ کیٛازِ تٔمِس چھُ تَتہِ پَتہٕ خۄطبہٕ دیُن تَتہِ۔ چھُنہ؟ سُہ دِیہِ تَتہِ خۄطبہٕ۔ کیٛازِ یورٕ گوٚو نا تھوڑا لیٹ۔ سُہ کوٚت گوٚو مولوی صٲب؟ نٮ۪ماز پَرنہِ۔ مہراز چھُ ٹینشنس منٛز، ہاں؟ اقرار نامہٕ، ییٚمِس ہٮ۪مو لیکھِتھ تہٕ قلم چھُ مےٚ، دستخط کرناوُن بہٕ، یہِ گوٚو مانَس پَتہٕ۔ جناب، اَسہِ کوٚڑ ٹایم، أسۍ آے یور مہرازَس نِش، اِنشاءاللہ ہٮ۪مو أسۍ اِجازت أمِس۔ دوٚپُس، أسۍ نیروا کِنہٕ نہ؟ بیٚیہِ چھُ نِکاح اَکھ سُہ چیٖز آسان، اَتہِ چھِ لایِو گژھان سٹارٹ بیٚیہِ۔ مہراز چھُ وٕنکیٚنَس بوزان۔ بوٗزوا جناب؟ اَہَن حظ۔ نِکاح چھُ سُہ اَکھ چیٖز، یَتھ منٛز لایِف چھِ نٔو سٹارٹ گژھان۔ بِلکُل۔ پَتہٕ چھِ یُس یہِ شریٖک حیات چھُ آسان، أمۍ سٕنٛز کینٛہہ خٲمی کٔمی تہِ چھِ پٮ۪وان برداشت کَرٕنۍ۔ یہِ چھُ پَتہٕ کھَسان کَلَس اِنسانَس، آیہِ سَمٕجھ؟ بِلکُل، بِلکُل، صحیح۔ ژےٚ منٛز تہِ آسہِ کینٛہہ خٲمی کٔمی، تٔمِس منٛز تہِ آسہِ کینٛہہ خٲمی کٔمی۔ بِلکُل۔ پَتہٕ چھُ کَرُن پَردٕ۔ ایٚکچُؤلی چھُ زَنان مٔہنِوِ سُنٛد پَردٕ، مٔہنِوِس چھُ زَنانہِ ہُنٛد پَردٕ۔ آیو سَمٕجھ ژےٚ؟ تہٕ نِکاح سۭتۍ چھِ لایِف مُکمل گژھان۔ یہِ چھُ اَکھ خوشی ہُنٛد دۄہ آسان۔ کیٛاہ مہراز، خۄش چھُوا تُہۍ؟ بِلکُل۔ یہِ چھُ واریاہ خۄش۔ ژےٚ ہم قبوٗل ہے کہ نہیں ہے؟ فی الحال چھُ مہراز ییٚتٮ۪ن بِہِتھ، أمِس لٔج تۭر۔ بُلاو لوٚگ تھا؟ آ۔ ٹھیٖک چھُ۔ ژٕ وَن سا مےٚ اَکھ چیٖز کَتھ، اَسہِ چھُ گژھُن گَنِمَن چانہِ خٲطرٕ نِکاح پَرنہِ۔ کورِ چھُ ناو رُخسانہ بانو، مٲلِس چھُ ناو عبدالحمیٖد خان۔ پَرٕنۍ چھا نِکاح؟ پَرٕنۍ چھا؟ اِجازت چھا؟ الحمدللہ۔ أتی بیٚہہ، بہٕ وٕچھِ۔ شاباش۔ أسۍ نیروا؟ أنٛدرٕ نیرو۔ أسۍ نیروا؟ ہاں؟ نیروا؟ قبوٗل چھے ژےٚ؟ قبوٗل چھا؟ چلو نیرو بہٕ سوال تیٚلہِ سۭتی۔ ژٕ پانَے گژھ۔ چلو گایز، یِم درٛاے نِکاح پَرنہِ، أسۍ نیرو نٮ۪بر۔ تو گائز، فائنلی یہاں پہ سارا کچھ ریڈی ہو چکا ہے۔ ٹینٹ ابھی بعد میں آپ کو دکھائیں گے۔ یہاں سے ان دونوں مکانوں کو ہم لوگوں نے زول کیا۔ کیا خوبصورت لگ رہا ہے۔ Hello bro, how are you? I am fine, bro. Okay, چلو، مجھے کال آ رہی ہے۔ تو گائز، یہاں پہ ہم لوگوں نے لگائی شال۔ ایک منٹ، مجھے تیار ہونے دیجیے پہلے اچھے سے۔ اوکے، ہو جا تیار۔ بنا بنا۔ ژٕ لاگ نا؟ نہ سا بنا۔ کیٛازِ؟ مےٚ چھُ یہِ اوٚنمُتٕے۔ کیٛاہ مین ہیٖرو چھُ پَتھ اَسہِ؟ یہ جھوٹ بول رہا ہے گائز، اس کو لایا ہے۔ میں کیا لگاؤں؟ مین ایکٹر ہمیں پیچھے ہے۔ لیکن ابھی لگاتا نہیں ہے کیونکہ محسن۔ نائس۔ یہِ چھُس بہٕ۔ یہِ کیٛاہ چھُ؟ مےٚ گوٚژھ توٚملہٕ کِلوٗ اکھ، مِٹھایہِ پاوا۔ کیٛازِ؟ ژےٚ کوٚت چھُ نیرُن؟ یہِ کیٛاہ یَتھ منٛز حظ؟ یہِ کیٛاہ، یَتھ منٛز کیٛاہ چھُ؟ اِزبنٛد۔ اِزبنٛد۔ گٔے مٲنٛز، یہِ چھِ پَیی، گٔے یَتھ شمع۔ منٛز چھِ مٲنٛز تھاوٕنۍ اَسہِ۔ ٹھیٖک۔ صحیح چھا؟ تو گائز، یہ آپ میرا پلے چیک کر سکتے ہیں۔ ذرا بس ویڈیو ایسے اٹھا بھائی۔ دور سے۔ گائز، آپ میرا حلیہ آپ دیکھ سکتے ہو۔ کیمرہ مین ذرا پیچھے جائیے۔ بتانا کمنٹس میں کہ میں کیسی لگ رہی ہوں۔ بتانا کمنٹس میں کیسی لگ رہی ہوں۔ کیسے لگ رہے ہو؟ کیا بول رہے ہو؟ کیسے لگ رہا ہوں؟ کومبو کیُتھ چھُ گژھان اَسہِ دۄن؟ مےٚ چھُ بوزمُت بہٕ شال أکِس جایہِ۔ شکل چھےٚ روان، اگر روان چھِ تیٚلہِ ؤنِو کمنٹن۔ شکل ہا؟ کِنہٕ یہِ؟ یہِ ترٛاو ژٕ اَتہِ شکل۔ اچھا، شکل۔ مین چیٖز چھُ شکل، جنرل۔ ہیرو، ہیرو، ہیرو لگ رہا ہے میرا کزن بھائی۔ گائز، ابھی آپ دیکھ سکتے ہو ہم لوگوں نے شال وال پہنا ہے۔ یہ میرا دوسرا بھائی ہے یہاں پہ، سہیل دانش۔ وَلہٕ کُنی مےٚ ہاو، وَلہٕ پَنُن پان ہاو۔ اے، خۄدا صٲب، یہِ چھِ سفید، ژٕ ہیٚکھ توتہِ سفید، ہو۔ سیریسلی، توتہِ ژٕ سفید۔ Guys, بھائی, look at this. یہِ کُن ہاو، یہِ کُن وٕچھ۔ ژےٚ کیٛاہ تہٕ بُتھ تھوٚوُتھ ژوٗرِ، ہو؟ یِمو بٲے بار، ژٕ بٲے بارٕنۍ کیٛاہ فِٹ ژوٗرِ؟ اَسہِ کَرَن نا سٲری سپاٹ، تِم چھِ سٲری وٕچھان۔ کینٛہہ چھُنہٕ پَرواے، تۄہہِ کَرو کراپ۔ ویسے گٔژھِو نہٕ تُہۍ کراپ، مگر کَرو۔ اکھ، زٕ، ترٛےٚ، ژور، پانٛژھ۔ بچہ پارٹی بھی ہے یہاں پہ اور اے کیٛاہ وۄنۍ نفل، نفلا۔ اے نفلہٕ، اے بوے۔ گٲڑۍ کیٛاہ چھِ دِوان یہِ تھپھ؟ تَتھ ٹاٹا کر، ٹاٹا کر۔ بوٗٹھ ہو کیٛاہ، بوٗٹھ ہو کیٛاہ، بوٗٹھ ہو۔ ٹاٹا کر۔ دانش بھائی۔ ہے ژٕ چھکھ اصل، ہے شوٗبوٕنۍ تہٕ لوٗبوٕنۍ، ہے بہٕ پادن منٛز ہے لاگے، بہٕ پادن منٛز ہے لاگے۔ واہ، کیٛاہ کوٚرُکھ اَسہِ بیا؟ کیٛاہ ژےٚ کیٛاہ موقعہٕ یہِ؟ مےٚ ووت واریاہ پارٹی۔ مےٚ ووت گۄڈٕنٮ۪تھ مہرازن، پتہٕ ووت دانشن، پتہٕ ووت اشباین، دوٚیِم ژوٗرِم۔ ابھی ہم منہ دھوئیں گے گائز۔ تو یہ دیکھو ہمارا حال کیا ہو چکا ہے مہندی رات کے بعد۔ السلام علیکم۔ سر، تُہۍ کیٛاہ چھِو ییٚتی بِہِتھ؟ ییٚتہِ کُس بیٚہہِ راتَس؟ أسۍ بیٚہمو نا، تُہۍ کٔرِو آرام رژھ وۄنۍ۔ آ، وۄنۍ کَرٕ بہٕ آرام۔ وۄنۍ کیٛاہ، وۄنۍ ووت 3 رٮ۪تھ ٹایم ووت آرام، 3 بجے۔ چلو، ٹھیٖک چھُ۔ جاؤ آپ۔ یہِ چھُے ژےٚ حوالہٕ، گگر یہِ نہٕ کِہیٖنۍ، یہِ چھُے ژےٚ حوالہٕ۔ أسۍ کَتہِ چھَلو بُتھ وۄنۍ کَتہِ سر؟ ابھی منہ دھوئیں گے گائز۔ See you. Ejaz احمد یہاں پہ واپس آیا گھر سے۔ ژٕ آکھ واپس گرِ پٮ۪ٹھ؟ ژٕ اوسُکھ ییٚتی تَنہٕ پٮ۪ٹھ۔ گائز، تو فی الحال میں نکل رہا ہوں گھر، کیونکہ ابھی لگ بھگ 6:30 بجنے والا ہے۔ کل دن میں بھی مجھے کام اور گلا بھی بیٹھا ہوا ہے۔ میں جا رہا ہوں سونے اور کل بھی کام ہے انشاءاللہ۔ کل بھی، مطلب کل نہیں، مطلب آج بھی کام ہے۔ سال وال چھُ لُکن دیُن۔ فی الحال میں گھر جاتا ہوں۔ یہ تھے کچھ مہندی رات کے نظارے، پھر سے دکھاتا ہوں۔ أتھۍ اوسُس بہٕ تھوڑا بہت فری کِہیٖنۍ۔ تو وہ وہاں پہ ٹینٹ، یہ گوٚو زوٗل۔ ٹھیک ہے، یہ کچھ مہندی رات کے نظارے تھے، ہاں۔ چلو، باقی میں کچھ ولاگ بنا نہیں سکا اچھے سے، تو اس کے لیے میں معافی چاہتا ہوں۔ Take care, bye.